پنٛنی کوٗر، کھنٛڈ موج کوٗر، أمۍ کوٚر أمِس پَنُن۔ أمِس ٲسۍ بٲے رۄپیَس 30 لَچھ دِتمٕتۍ، 20 لَچھ مۄکلٲینَس تہٕ آٹوٗ، سۄن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن کرام، راتہٕ پٮ۪ٹھ چھِ اکھ نِوٕز واریاہ زیادٕ وایرل، یَتھ منٛز زَن کہِ وَننہٕ آو، اننت ناگَس اندر چھِ اکھ بیٚنہِ سٲنۍ، ییٚمِس زَن ناو چھُ اوسمُت حنا گنایی اور روزن واجیٚنۍ چھِ ٲسمٕژ یہِ بندوٗخر محلہ خانیار۔ اور خانٛدر چھُ اوسمُت أمِس کٔرِتھ اننت ناگَس اندر۔ وَنُن چھُ کہِ أمِس بیٚنہِ سانہِ سۭتۍ چھُ اوسمُت ٹارچر گژھان حد سے بھی زیادہ۔ اور یِہُنٛد وَنُن چھُ کہِ یہِ ہسا مٔر خانٛدارَن۔ باقٕے کَتھ حدس تام چھِ یہِ پوٚز، مےٚ نِش چھِ ویٖڈیو کِلپہٕ کینٛہہ، یِم کَرٕ بہٕ تۄہہِ سۭتۍ پٕلے۔ چلو گۄڈٕ دِمو أسۍ یِمَن ویٖڈیو کِلپَن پٮ۪ٹھ نظر، اَمہِ پَتہٕ کَرو أسۍ باقٕے مزیٖد کَتھ۔ پنٛنی کوٗر، کھنٛڈ موج کوٗر، أمۍ کوٚر أمِس پَنُن۔ أمِس ٲسۍ بٲے رۄپیَس 30 لَچھ دِتمٕتۍ، 20 لَچھ مۄکلٲینَس تہٕ آٹوٗ، سۄن۔ أسۍ چھِ روزان بندوٗخر محلہٕ۔ أمِس کیٛاہ اوس ناو بٔچی؟ أمِس اوس ناو ہیٖنا۔ أمِس چھا بَچہٕ وَچہٕ کانٛہہ؟ بَچہٕ حظ 4 ؤرِش نِچ۔ سۄ نِچ تہِ ٲسٕکھ تھٲومٕژ کَمرَس منٛز أمۍ بدماشَن، أمۍ ذٔلیٖل لٲیٖن مۄرتدَن ٲس تھٲومٕژ یہِ بٔچی تہِ کَمرَس منٛز۔ وۄنۍ أمِس بٔچی تہِ چھُ دہشت وٕنہِ۔ ییٚلہِ اَسہِ ییٚتہِ اننت ناگُک پُلیٖس سٹیشنٕکۍ یِم افراد آیہِ سۭتۍ، اللہ تعالیٰ کٔرِنۍ یِمَن تہِ حفاظت۔ یِم آیہِ اَسہِ سۭتۍ، یِم گٔے تور پانہٕ موقعس پٮ۪ٹھ، یِمو وٕچھ بٔچی تہِ، تِمو وٕچھ پانہٕ بٔچی ہُنٛد خوف کیُتھ چھُ۔ ییٚلہِ اَکھ کانسٹیبل ژاو تور، تٔمۍ بٔچی ووٚن تٔمِس، دوٚپنَس، "یہ بابا مجھے مارے گا، آپ جاؤ یہاں سے۔" تہٕ باقٕے چھِ أسۍ ییٚتہِ کہِ، اَسہِ چھُ ایس ایچ او صٲب۔ باقٕے ناظریٖن کرام، تۄہہِ وٕچھو یِم ویٖڈیو کِلپہٕ، تُہٕنٛز کیٛاہ راے چھِ؟ کمنٹ سیکشنس منٛز ؤنِو ضروٗر۔ باقٕے دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔